ادبی زبان کیٛاہ گٔیہِ؟ بہٕ چھُس شاد رمضان۔ زبان گٔے تِم ورتاونہٕ یِنہٕ وٲلۍ لفظ، یِم کانٛہہ زبان بولن وٲلۍ لوٗکھ ورتاوان یا بولان چھِ۔ زبان چھےٚ پرٛٮ۪تھ فردٕ سٕنٛدِس ذہنس منٛز رٔژھرِتھ آسان، یۄسہٕ ساسہٕ بٔدیو ؤرِیو پٮ۪ٹھ تَمہِ قومٕکۍ لوٗکھ بولان یا ورتاوان آمٕتۍ آسان چھِ۔ اَوَے چھُ وننہٕ آمُت زِ زبان چھےٚ اَکہِ قومُک مُشترک میراث۔ تہٕ یہِ مُشترک میراث چھُ پرٛٮ۪تھ کٲنٛسہِ فردس مُشترک اَنہارس تہٕ آہنگس تہٕ اظہارس منٛز بولنُک ول تہٕ بولنُک بِتُر آسان۔ مُختٔلِف چیٖزن یِم ناو دِنہٕ آمٕتۍ چھِ، تِم چھِ اِنسانن پٲنۍ پانے پنٕنۍ سمٲجی زندگی گُزاران گُزاران یِمن چیٖزن پُشرٲومٕتۍ تہٕ صدین اَمی ناوٕ ورتاونہٕ تہٕ زاننہٕ یِنہٕ کِنۍ چھِ پتہٕ تِم چیٖز تہٕ تِم ناو لٲزمِ ملزوٗم بنان۔ اَوٕ کِنۍ چھُ لفظس یا لفظن تہِ اکھ مُشترک معنی آسان تہٕ تتھ مُشترک معنیَس چھِ أسۍ لسٲنی اصطلاحس منٛز لۄغوی معنی ونان، ڈکشنری معنی ونان۔ یعنی ڈکشنری منٛز چھُ لفظس پنُن مخصوٗص، پنُن مُقرر تہٕ مُشخص معنی آسان۔ تہٕ سُہ مُشخص تہٕ مُقرر معنی چھُ پرٛٮ۪تھ کٲنٛسہِ فردس نِش پننہِ قومی میراثُک حصہٕ آسان۔ تہٕ توے چھُنہٕ اکھ فرد پٲنۍ پانے کُنہِ لفظس معنی بدلٲوِتھ ہٮ۪کان یا تتھ نوٚو معنی دِتھ ہٮ۪کان عام زبٲنۍ ہٕنٛدِ حسابہٕ۔ اتھ چھِ ادبی اصطلاحس منٛز عام زبان وننہٕ آمُت۔ ادیب تہٕ شٲعر یا قلم کار یا لِکھٲرۍ چھُ أتھۍ عام زبٲنۍ تہٕ اَمے عام زبٲنۍ ہٕنٛدٮ۪ن لفظن پننہِ لۄغوی معنی منٛز کٔڑِتھ، پننہِ ڈکشنری معنی منٛز کٔڑِتھ، نوٚو معنی دِتھ اکھ تخلیٖقی زُو زٮ۪تہٕ عطا کران، یتھ ادبی اصطلاحس منٛز ادبی یا تخلیٖقی زبان ونان چھِ۔ شٲعر، ادیب، قلم کار چھُنہٕ کانٛہہ الہٲمی زبان ورتاوان، بلکہِ اَمی عام زبٲنۍ ہٕنٛدٮ۪ن لفظن استعارتی تہٕ علامتی معنی دِوان۔ مثلاً، عام زبٲنۍ ہُنٛد اکھ لفظ کِتھ کٔنۍ چھُ استعارتی تہٕ علامتی معنی پرٛاوان؟ أسۍ نِمو کُرسی۔ لۄغوی معنیَس منٛز گٔیہِ کُرسی، یَتھ ژور زنٛگہٕ، زٕ نَرِ، اکھ ڈوٚکھ تہٕ اکھ سیٖٹ آسان چھِ۔ مگر یِہے کُرسی چھےٚ استعارتی معنیَس منٛز حکوٗمت، عہدٕ تہٕ عزت بنان۔ أسۍ چھِ تَوَے وَنان، کُرسی چھا روزوٕنۍ یا کُرسی چھَنہٕ روزان۔ یِتھَے کٔنۍ چھُ دِل لفظ، یُس جسمس منٛز باقٕے تانن ہٕنٛدی پٲٹھۍ اکھ ماس لۄتھُر چھُ، مگر استعارتی معنیَس منٛز چھُ دِل ٲنہٕ۔ توے چھِ أسۍ وَنان، دِل چھُ ٲنہٕ، یُتھ وُچھس تہٕ تیُتھ وُچھی۔ تہٕ شعر چھُ، دِل چھُ دِل، اَتھ کیٛاہ بدل معنی کَڑُن؟ پوٚز مگر ٲنَس وُچھِتھ کیٛاہ کیٛاہ زَرکھ؟ یعنی یہِ چھُنہٕ باقٕے جسمہٕ کٮ۪ن ماز لۄتھرَن ہٕنٛدۍ پٲٹھۍ اکھ ماز لۄتھُر، بلکہِ چھُ ٲنہٕ یُس وُچھان چھُ۔ دِلس یا دِل لفظس چھُ بیٛاکھ استعارتی معنی عرش، یا وَنو خۄداے سٕنٛز روزن جاے تہٕ بعضے کعبہٕ۔ دِل چھُ عرش اعلیٰ، تتھ منٛز حق تعالیٰ، کر طواف کعبس تَے، چٲونس پانہٕ مستَے۔ یِتھَے کٔنۍ چھُ لفظِ سوٚدُر یعنی سمندر استعارتی معنیَس منٛز دِل بنان۔ تہٕ دِلس چھُ استعارتی معنی سوٚدُر وننہٕ آمُت، یتھ منٛز لال جوہر ویپان چھِ۔ تہٕ بعضے چھُ دِل لفظ صدف کِس معنیَس منٛز تہِ ورتاونہٕ آمُت، یتھ منٛز دُر آسان چھِ، ویپان چھِ۔ توے چھُ شٲعر وَنان، اَندٕ وَندٕ سوٚدرٕ وَچھَس منٛز روٗزٕکھ صدفَس منٛز دُردانہٕ رَچھان۔ لفظن ہٕنٛدۍ یِم استعاراتی یا علامتی معنی چھِ پتہٕ مشترک معنوی امکانن ہٕنٛز صورت پرٛاوان۔ یعنی دِل لفظس چھُ عام شٲعری منٛز، اَندٕ وَندچہِ شٲعری منٛز ٲنَس سۭتۍ مشابہت دِنہٕ آمٕژ تہٕ ہاونہٕ آمُت زِ دِل چھُ ٲنٕکۍ پٲٹھۍ نوزُک، زیٖر لَگٮ۪س تہٕ یی پھٕٹِتھ۔ تہٕ شعرس منٛز چھُ تَوَے وننہٕ آمُت، اکھ شعر چھُ زِ فارسی شعر چھُ، کعبہٕ بنیادِ خلیلِ آزر است، دل بزرگاہِ جلیلِ اکبر است۔ کعبہٕ اگر پھٕٹِتھ یی تہٕ یِیِن، مگر دِل گژھِ نہٕ پھٕٹُن، تِکیازِ یہِ چھُ بنوومُت پانہٕ خۄداوندِ کریٖمن۔ تہٕ بیٛاکھ شعر چھُ، ٲنہٕ بِچٲرِس اوس نہٕ رُم گژھنُک احساس، مےٚ تہِ وٕچھ بے خبری منٛز پرٛٲٹٕم لب یکبار۔ یعنی یُتھُے مےٚ لب پرٛٲٹ بے خبری منٛز، یہِ آو پھٕٹِتھ۔ تہٕ اَتھ گوٚو چوٗرٕ۔ مگر کُنہِ ساتہٕ چھُ کانٛہہ بوٚڑ شٲعر، کانٛہہ بوٚڑ تخلیٖق کار أتھۍ لفظس، یَتھ اَندٕ وَنٛد پَنُن رٮ۪وٲیتی استعارٲتی معنی آسان چھُ، مگر سُہ بوٚڑ قلم کار، بوٚڑ شٲعر، بوٚڑ فنکار چھُ اَمہِ لفظہٕ کِس رٮ۪وٲیتی استعارٲتی معنیَس نَوِ سرٕ نوٚو معنی دِوان تہٕ اَمہِ کٮ۪ن علامتی اظہارن پاسل بناوان۔ مثلاً، علامہ اقبال سُنٛد شعر چھُ، تو بچا بچا کے نہ رکھ اسے، تیرا آئینہ ہے وہ آئینہ، جو شکستہ ہو تو عزیز تر نگاہِ آئینہ ساز میں۔ گوٚو، یُس یہِ بقولِ علامہ اقبال، دِلس چھُ ٲنہٕ بناون وٲلِس نِش پھُٹتھٕے مۄل۔ گوٚو، تخلیٖقی زبان چھےٚ بعضے رٮ۪وٲیتی، استعارٲتی یا علامتی معنیو منٛز نیٖرِتھ بدل تخلیٖقی باوتھ پرٛاوان، تخلیٖقی معنی پرٛاوان، بشرطیکہِ شٲعر تیوٗتاہ بوٚڑ آسہِ یا یُس پتہٕ لفظس تمہِ رٮ۪وٲیتی استعارٲتی معنی نِش تہِ بدلٲوِتھ ہیٚکہِ، یُس معنی تتھ دِنہٕ آمُت آسان چھُ۔ تہٕ یِتھَے کٔنٮ۪تھ چھُ پتہٕ، مثلاً، وۄنۍ چھُ کانٛہہ شٲعر، یِم تٔمِس علامتی زبان دِنۍ آسہِ، استعارٲتی زبان دِنۍ آسہِ، تخلیٖقی زبان دِنۍ آسہِ، عام زبانہِ نِش لفظ بیوٚن کڑٕنۍ آسن، تِمن تخلیٖقی اظہار، تخلیٖقی قوت دیُن آسہِ، تہٕ تیٚلہِ وَنو زِ شٲعر یا ادیٖب چھُ کُنہِ لفظس یا لفظن پننہِ تخیلی آگہی، یعنی سُہ أمِس اِمیجنیٹِو ورلڈ چھُ آسان، تَمہِ چہِ کوٗنٛدِ منٛز پٔپِتھ، یعنی یُس پَیان چھُ تِمن تَتھ منٛز پٔیِتھ، تَتھ لفظن یا تِمن لفظن نٔے معنی عطا کٔرِتھ، تخلیٖقی پر لاگان تِمن لفظن، تِمن چھُ پرواز دِوان۔ یَتھ لَلہِ ووٚن، یہِ ہسا چھُ مےٚ تۄرگ، ژےٚ تہٕ تۄرگ۔ میون لفظ ہسا چھُ، میون سونٛچ چھُ تۄرگ، یُس وُپھان چھُ، بُڈان چھُ گُرِ سٕنٛدۍ پٲٹھۍ۔ تہٕ یِتھ کٔنۍ چھُ یِم لفظ آسان چھِ، یِم چھِ پانس منٛز اکھ نوٚو دُنیا بساوان، یُس تَمہِ کہِ ظٲہری دُنیا نِش بالکل بدون تہٕ مُختٔلِف آسان چھُ۔ حالانکہِ شٲعر چھُ بعضے لفظن جوڑ دِتھ اکھ ترکیب بناوان، دۄن لفظن ہُنٛد مرکب گران تہٕ تتھ ترکیبس استعارٲتی تہٕ علامتی قوت بخشان۔ تہٕ سُے استعارٲتی تہٕ علامتی قوت چھُ لفظس یا لفظن عام معنی منٛز کٔڑِتھ تخلیٖقی گُن عطا کران، تخلیٖقی معنی دِوان۔ یتھ ادبی زبٲنۍ منٛز ونو أسۍ کہِ للہِ ورتٲے زٕ لفظ۔ تٔمِس اوس ونُن پننِس پرن وٲلِس، پننِس بوزن وٲلِس، پننِس واکھس منٛز زِ ہے دُنیا کیٛاہ چھُ۔ تٔمِس اوس دُنیہُک تصوُر پیش کرُن، تٔمِس اوس دُنیہُک پیکر وۄتلاوُن۔ وۄنۍ کِتھ کٔنۍ ورتایہِ؟ یعنی عام عقیٖدس منٛز، پرٛٮ۪تھ کُنہِ مذہبس منٛز چھُ وننہٕ آمُت زِ دُنیا ہسا چھُ میوٗٹھ، مگر یُتھُے یہِ میچھر اَٹس کھوٚت، یہِ دُنیا اَٹس کھوٚت، یہِ چھُ بار بنان، یہِ چھُ کرٛوٗٹھ بنان۔ تہٕ تَمہِ سببہٕ ییٚمہِ ساتہٕ لل اگر یہِ نثرس منٛز ورتاوِ، سۄ وَنہِ دُنیا چھُ میوٗٹھ تہٕ یہِ چھُ کرٛوٗٹھ، مہ سا کٔرِو دُنیاہَس سۭتۍ کانٛہہ وٲقفیت، مہ بٔرِو دُنیاہَس اَمار۔ مگر تٔمِس اوس یہِ شٲعرانہٕ قوت دِتھ، شٲعرانہٕ زبان دِتھ پننِس واکھس منٛز وَنُن۔ تٔمۍ جوٗڑۍ زٕ لفظ، یہِ گٔے تخلیٖقی زبان، علامتی زبان، ادبی زبان۔ تٔمۍ جوٗڑۍ زٕ لفظ، یعنی نابد تہٕ بار۔ تہٕ یُس یہِ نابد بار چھُ، یہِ بنیو دُنیہُک استعارٕ۔ بظٲہِر چھُ نابد تہِ عام زبٲنۍ ہُنٛد لفظ تہٕ بظٲہِر چھُ بار تہِ عام زبٲنۍ ہُنٛد لفظ، مگر یہِ بنیو پتہٕ اَسہِ اکھ استعارٕ۔ کمیُک؟ دُنیہُک۔ تہٕ توے چھِ لل ونان، نابٕدۍ بارس اَٹہٕ گنٛڈ ڈیوٚل گوم، ڈیٚہہ کاڈ ہوٚل گوم کِتہٕ ہٮ۪کہٕ یو۔ یعنی یُس یہِ دُنیا چھُ، یُتھُے مےٚ یہِ بارِ تُل، یہِ میوٗٹھ دُنیا یُتھُے بارِ تُلُم، تہٕ مےٚ ژایہِ کمرس ڈۄکھ۔ تہٕ نثرس منٛز ہرگاہ للہِ ونُن آسہِ ہا، سُہ وَنہِ ہا عام پٲٹھۍ۔ تٔمِس اوس یہِ شعر کرُن، تٔمِس ٲس اَتھ تخلیٖقی زبان دِنۍ، تٔمِس ٲس تَتھ شعرٕ زبان دِنۍ۔ تہٕ تٔمۍ کوٚر گۄڈٕ ترکیٖب، پتہٕ کوٚرُن أتھۍ ترکیٖبس استعارٕ۔ تہٕ شیخ العالمن ورتوو یِہوٚے دُنیا، یعنی اَمی دُنیا باپتھ یُس استعارٕ تِمو ورتوو شیخ العالمن، تٔمۍ ورتوو اَتھ یاریوٗ جنگُل۔ دُنیا چھُے مالہِ یاریوٗ جنگُل، لاری کِلم تہٕ یی بدبوے۔ یعنی جنگُل یُس بظٲہِر سٮ۪ٹھاہ خوٗبصوٗرت چھُ، یارِ لٔکٕر، یہِ چھِ آسان خوٗبصوٗرت تہِ تہٕ مضبوٗط تہِ۔ تہٕ یہِ چھُ آسان یارِ کُلِس تَل یُس شُہُل آسان چھُ، سُہ چھُ آسان بَڑٕ میوٗٹھ۔ مگر ییٚلہِ اَتھ نَکھٕ گژھو، اَتھ نالہٕ موٚت کَرو، اَتہِ لارِ کِلم تہٕ یی بدبوے۔ گویا کہِ اَتھ عام لفظس جنگلس یا یارِ کُلِس چھُ شیخ العالمن استعارٕ بنٲوِتھ تخلیٖقی گُن عطا کوٚرمُت۔ تہٕ یِہے تخلیٖقی گُن، یِہے تخلیٖقی باوتھ چھےٚ ادبی زبان، یۄس عام زبٲنۍ نِش بیوٚن آسان چھِ، یۄس عام لفظن نوٚو معنی دِتھ، نوٚو قوت دِتھ، نوٚو پرواز عطا کران چھِ۔ تہٕ پرن وٲلِس برونٛہہ کنہِ چھُ پتہٕ اکھ نوٚو دُنیا یِوان۔ تہٕ زبان یا لفظ یا ادبی زبان گژھِ پرن وٲلِس وۄتھٕ واکچر بخشٕنۍ۔ یعنی أمِس چھُ یہِ أکِس سٹیجہِ پٮ۪ٹھ تُلان تہٕ بیٚیِس دُنیاہَس منٛز واتناوان۔ اگر شٲعرن جہنمُک تصور پیش کوٚرمُت آسہِ، یہِ گژھِ أمِس ٹرانسفر کرُن، یہِ لفظ، یُتھُے یہِ لفظ پرو شعرس منٛز، کُنہِ ادبی فن پارس منٛز، یہِ گژھِ أمِس ٹرانسفر کرُن، یہِ گژھِ أمِس جنتٕچ سۄ گرمی محسوٗس کرناوٕنۍ۔ اگر شٲعرن جنتُک تصور کوٚرمُت آسہِ پیش، تہٕ یہِ لفظ گژھِ أمِس ٹرانسفر کرٕنۍ، یَتھ أسۍ وۄتھٕ واشر وَنان چھِ کٲشرِس منٛز، کہِ أمِس گژھِ یہِ جنتُک میچھر، سُہ ہوا، سُہ تصور محسوٗس کرناوٕنۍ۔ تہٕ تَوَے چھُ عام زبٲنۍ منٛز لفظس اکھ معنی آسان تہٕ ادبی زبٲنۍ منٛز لفظس بیٛاکھ معنی آسان۔ مگر یہِ قوت تہٕ یہِ معنی، یہِ بدل دُنیا، یہِ بدل پیکر، یہِ بدل اِمیج چھُ عطا کران اَتھ شٲعر پننہِ ادبی زبٲنۍ منٛز، پننہِ تخلیٖقی زبٲنۍ منٛز۔ گوٚو، ادبی زبان چھےٚ بالکل نثری زبٲنۍ نِش مُختٔلِف آسان، توٲریٖخی زبٲنۍ نِش مُختٔلِف آسان، ساینسی زبٲنۍ نِش مُختٔلِف آسان، اخبٲری زبٲنۍ نِش مُختٔلِف آسان۔ تہٕ شیخ العالمس پتہٕ یا لل دٮ۪دِ پتہٕ چھُ یا تِمن برونٛہہ کینٛہہ وقت چھُ ورتومُت کبیٖرن تہِ دُنیا باپتھ یُتھُے ہیوٗ خوٗبصوٗرت استعارٕ۔ ییٚمہِ ساتہٕ تِم سُہ استعارٕ أسۍ وٕچھان چھِ، أسۍ چھِ وٕچھان کہِ بعضے ہے یِمن ما چھُ پانہٕ ؤنۍ کانٛہہ تعلُق اوسمُت، مگر تعلُق چھُنہٕ کُنی اوسمُت۔ یہِ چھُ بیسِکلی یُس شٲعر چھُ آسان، یہِ چھُ اَتھ لفظس پننِس تخلیٖقی دُنیاہَس منٛز پٔیِتھ اکھ نوٚو معنی عطا کران۔ مثال، کبیٖرُن مشہوٗر دوہا چھُ، بہٕ کرٕ اَمیُک کٲشُر ترجمہٕ عطا، تاکہِ اَسہِ بوزَن والٮ۪ن گژھِ یہِ واضح زِ ترٛیٚیو بڑیو شٲعرو کِتھ کٔنۍ چھُ اکھ تصوُر، دُنیہُک تصوُر پننٮ۪ن عام لفظن منٛز پیش کٔرِتھ اتھ اکھ نوٚو معنی عطا کوٚرمُت، اکھ استعارٲتی معنی کوٚرمُت۔ گویا یِم ترٛٮ۪شوَے کِتھ کٔنۍ چھِ لفظن نثری معنی منٛز، نثری، یُس زَن اظہار منٛز نٮ۪بر کٔڑِتھ ادبی اظہار دِوان، تخلیٖقی اظہار دِوان، شعری اظہار دِوان۔ وٕچھتو دۄن ہُنٛد وٕچھِو تُہۍ، وٕچھتو کبیٖر سُنٛد۔ دُنیا چھُ کاکدو لٔر، آبہٕ قطرٕ پیوس تہٕ گوٚو ییرٕ۔ دُنیا چھُ کٔنٛڈۍ تھٔر، کانٛہہ آو ہٮ۪نہٕ تہٕ روو۔ دُنیا چھُ کُلۍ تہٕ زنٛڈ، نار ہیوٚتنَس تہٕ گوٚو ؤہِتھ۔ گویا یُس یہِ لفظ آسان چھُ، یہِ چھُ ادبی زبٲنۍ منٛز نٔو صوٗرت پرٛاوان۔ توے ووٚن مےٚ کہِ یہِ چھُ اخبٲری نثرٕ نِش، معلوٗمٲتی نثرٕ نِش بدوٗن آسان۔ ییٚلہِ أسۍ وَنان چھِ کہِ ہے، مثلاً، مےٚ چھُ وَنُن، اَسہِ چھُ زوٗنہِ ہُنٛد تصوُر، چھُ اَسہِ زوٗنہِ ہُنٛد تصوُر۔ اگر یہِ اخبار وٲلِس وَنُن آسہِ، معلوٗمٲتی نثر وٲلِس وَنُن آسہِ، زوٗن موجی ژٕ وَس بۄن، سُہ وَنی نہٕ۔ کیٛازِ یہِ چھُنہٕ ساینسی پَزر کینٛہہ۔ مگر یُتھُے یہِ شٲعر ورتاوان چھُ، مطلب، سُہ چھُ وَنان، ہے، زوٗن موجی، ژٕ وَس بۄن۔ شُرۍ پٲٹھۍ زوٗنہِ دورُم، راتَس ہلم تہٕ سوٗنٛچُم، اَپزی دِلاسہٕ دِوان پانَس چھُ شاد رمضان۔ یعنی، ییٚمہِ ساتہٕ یہِ شٲعر وَنان چھُ، اَسہِ چھُنہٕ اَمہِ کِس، یُس زَن اَمیُک ساینسی کانسیپٹ چھُ، سُہ چھُنہٕ اَسہِ برٛونٛہہ کُن یِوانٕے، سُہ چھُنہٕ اَسہِ دیٖدمان یِوٲنی، بلکہِ چھُ اَسہِ اَمیُک یُس اَسہِ، یہِ چھُ حالانکہِ مُبالغہٕ، شٲعری، شعر زبان چھِ مُبالغہٕ، بلکہِ شٲعری تہِ چھِ مُبالغہٕ، لیکن مگر اَسہِ چھُنہٕ تَمہِ مُبالغُک تصوُر روزٲنی ییٚلہِ بہٕ شعر پَران چھُس۔ گوٚو، ادبی زبان چھِ لفظن نوٚو تصوُر دِوان، نوٚو معنی دِوان، نوٚو جہت دِوان۔ تہٕ تیٚلہِ چھُ معنی یہِ زِ یُس لفظ چھُ آسان، یُس عام زبٲنۍ ہُنٛد لفظ آسان، یُس تَتھ ڈکشنری معنی آسان، یُس تَتھ لغوی معنی آسان چھُ، تہٕ ادبی زبٲنۍ منٛز چھُ تَتھ لفظس پَنُن لغوی معنی بدلان، تہٕ سُہ چھُ اکھ نوٚو معنی پرٛاوان، تہٕ سُے نوٚو معنی چھُ ادبی زبان بنان، یَتھ أسۍ ادبی زبان وَنو، شعر زبان وَنو، تخلیٖقی زبان وَنو۔ بہٕ دِمہٕ بیٛاکھ مثال۔ جان کیٖٹس سُنٛد خیال چھُ زِ شعر زبان گژھِ شٲعر سٕنٛدِ وۄندٕ منٛز تِتھ کٔنۍ نیرٕنۍ، یِتھ کٔنۍ کُلِس پن نیران چھُ، گب پھٹان چھِ۔ تہٕ غٲلب چھُ وَنان زِ شعرس منٛز گژھِ لفظ تیُتھ موزوٗن تہٕ برمحل آسُن زِ کٲنٛسہِ تہِ اونٛگُج تُلن وٲلِس دَزِ اَتھ لفظس پٮ۪ٹھ اونٛگُج تھاونہٕ وِزِ پانسٕے اونٛگُج۔ کبیٖر چھُ مانان زِ لفظٕے چھِ ویٖد تہٕ لفظٕے چھُ قرآن تہٕ لفظنٕے بخُش کائناتس وجوٗد، یتھ قرٲنی زبٲنۍ منٛز کُن تہٕ فیکون وننہٕ آو۔ گویا ادبی یا تخلیٖقی زبٲنۍ منٛز چھِ لفظ اہم، تہٕ لفظٕے چھِ شٲعر یا ادیٖب سٕنٛدِس کُنہِ تہِ خیالس یا تجرُبس باوتھ دِوان، تجرُبہٕ بناوان تہٕ تتھ تجرُبس پننہِ تخلیٖقی بِترِ سۭتۍ بعضے عرشس کھالان تہٕ بعضے فرشس والان۔ تہٕ اَمی ورتاونہٕ آمتہِ لفظُک قوت چھُ اَمیُک تخلیٖقی مۄل مُقرر کران۔ تہٕ اَمہِ کِنۍ یِم معنی عام زبٲنۍ منٛز لفظس آسان چھِ، تِم چھِ تخلیٖقی زبٲنۍ منٛز بدلان۔ تہٕ بعضے یِم احساسٲتی، ثقافتی، توٲریٖخی تہٕ لسٲنی معنی کُنہِ لفظس آسان چھِ، تِم چھِ شعرس منٛز تتھ لفظس مولے بدلان۔ مثلاً، أسۍ نِمو ژوٗنٛٹھ۔ یُتھُے بہٕ ژوٗنٛٹھ لفظ وَنان چھُس، بوزان چھُس، مےٚ چھُ پٲنۍ پانَے زیوِ اکھ احساسٲتی مَزٕ باسان۔ ہرگاہ مہرٲج ژوٗنٛٹھ وَنہٕ تہٕ مےٚ یی ژاشر زیوِ پٮ۪ٹھ، ہرگاہ ڈیلشس وَنہٕ تہٕ مےٚ باسہِ زیوِ پٮ۪ٹھ پانَے میچھر۔ تہٕ وۄنۍ ییٚلہِ یِہوٚے ژوٗنٛٹھ شعرس منٛز ورتاونہٕ یِوان چھُ، اَتھ چھِ مُختٔلِف معنی دِنہٕ آمٕتۍ۔ تہٕ ساروی کھۄتہٕ یُس اَتھ زیادٕ معنی دِنہٕ آمُت چھُ شٲعری منٛز، سُہ گوٚو ییٚمہِ ساتَن حضرت آدم علیہ السلامن منع کرنہٕ باوجوٗد تہِ جنتس منٛز ژوٗنٛٹھ کھیوٚو تہٕ تس پیوٚو سزا ویتراوُن تہٕ پیتراوُن۔ گویا یُس اتھ واقعس پتہٕ کنہِ اکھ دٔلیٖل چھےٚ، عقیٖدٕ چھُ، یُتھُے ژوٗنٛٹھ شٲعری منٛز آو تہٕ سُہ واقعہ چھُ دیٖدمان یِوان۔ تہٕ ژوٗنٛٹھِس چھُ سُہ احساسٲتی معنی بدلان یُس اتھ عام زبٲنۍ منٛز موٗجوٗد چھُ۔ مثلاً، سُہ باغ، باغس اندر کُلِس تل، ژےٚ ژوٗنٛٹھ وولُتھ مےٚ ٲس دورُے، ژےٚ باغ ترٛاوُن پیوٚوُے چھُ فرمان، بہٕ تٔتھۍ کُلِس تل چھسے ژےٚ پیاران۔ یِتھَے کٔنٮ۪تھ دیُت مہجوٗرن پننہِ تخلیٖقی زبٲنۍ منٛز، پننہِ ادبی زبٲنۍ منٛز کینٛژن لفظن نوٚو معنی۔ مثلاً، باغ، یُس اتھ اوٚتامتھ معنی اوس، سُہ روٗدُس نہٕ وۄنۍ۔ مثلاً، بُلبُل۔ باغ آو کٔشیٖرِ ہٕنٛدِس معنیَس منٛز ورتاونہٕ تہٕ بُلبُلن آو دِنہٕ کٲشرٮ۪ن سۭتۍ ہِشر، مشابہت۔ یِتھَے کٔنۍ چھُ اکھ مشہوٗر لُکہٕ شعر، اَپٲرۍ چھیو کَنہِ تہٕ کترے، یَپٲرۍ وَلو تاپلیو۔ یہِ لُکہٕ شعر چھِ شُرۍ تَمہِ وِزِ گٮ۪وان یا وَنان، ییٚلہِ تِم کُنہِ کۄلہِ منٛز سرٛان کٔرِتھ کھسان چھِ تہٕ پَتہٕ چھِ کُنہِ کَنہِ پٮ۪ٹھ بیٚہان، کُنہِ تَتھ سِکلِس پٮ۪ٹھ بیٚہان، تہٕ پَتہٕ چھُ تِمَن باسان زِ اَتھ اوٚبرٕ ژرٛچہِ ژھایہِ چھُ آفتاب، تہٕ تِم چھِ أمِس وَنان پَنُن وُشنیر کرنہٕ باپتھ، پانَس گرمی محسوٗس کرنہٕ باپتھ أمِس وَنان کہِ تاپلیو، ژٕ وَلہٕ یوٗرۍ۔ مگر یہِ چھُ عام معنی۔ یُس اَتھ علامتی معنی چھُ، سُہ چھُ بالکل موٗلے وکھرٕ۔ یعنی یُس یہِ تاپُل چھُ، یہِ چھُ علامتی اظہار پرٛاوان۔ اَتھ منٛز یُس آزٲدی ہُنٛد گاشُک تصور وۄتلاونہٕ آمُت چھُ، یا یُس أسۍ وَنو کہِ خوشی ہُنٛد تصور وۄتلاونہٕ آمُت چھُ، سُہ چھُ یہِ زِ أمِس چھُ وَنان، یُس یہِ باوَکھ کِردار چھُ، أمِس تاپلِس وَنان چھُ، "ژٕ یِکھ نا یوٗرۍ تہٕ میون اَنہِ گوٚٹ گٲشراوہاکھ، ژٕ یِکھ نا تہٕ میانہِ وَندٕ کالُک شُشَر یہِ مۄکلاوہاکھ، اَتھ پیٚیہِ ہے تاپھ تہٕ یہِ وٮ۪گلہِ ہے، تہٕ میٲنِس وجوٗدَس پھیرِ ہے ہَنہِ ہَنہِ وُشنیر۔" گویا یہِ چھُ علامتی اظہار پرٛاوان۔ اَتھ چھُنہٕ پَتہٕ سُہ معنی روزان یُس اَتھ عام زبٲنۍ منٛز معنی چھُ۔ یِتھَے کٔنۍ چھُ بَڑٕ مشہوٗر شعر وہاب کھارُن، "شمع زاجام ہٹہِ کے رتے، ظلماتس گاہ پیوم۔" اَتھ شعرَس منٛز چھُنہٕ شمعس سُہ معنی روزان زِ یُس اَتھ راتَس گٲشراونُک معنی چھُ، بلکہِ چھُ شمع ظلماتس پرٛزنٲوِتھ اکھ سری تجربہٕ بنان۔ گوٚو، وہاب کھارُن چھُ امہِ شمع دٔسۍ اکھ سری تجربہٕ ووٚنمُت۔ امہِ قٕسمُک یُس یہِ تجربہٕ چھُ ووٚنمُت وہاب کھارن، یہِ ہیٚکہِ کٲنٛسہِ حٮ۪س بیدار شخصس تہِ وۄتلِتھ، یا ونو کٲنٛسہِ اسرٲرۍ پسندس تہِ، صوٗفی تہِ۔ مگر شٲعر سٕنٛدۍ پٲٹھۍ ہیٚکہِ نہٕ سُہ تتھ احساسس لفظٕ صوٗرت دِتھ، تہٕ نہ کرِ تس شخصس یہِ تصور بے قرار تہٕ پتہٕ دِیَس تخلیٖقی لفظ، تخلیٖقی باوتھ۔ گویا شعرس منٛز چھےٚ تجربہٕ علاوٕ تجربہٕ باونُک وُتُش تہٕ تجربس لسٲنی صوٗرت دِنٕچ صلٲحیت موٗجوٗد آسان۔ یہِ لسٲنی صلٲحیت ہیٚکہِ أکِس عٲلمس تہٕ أکِس معلوٗمٲتی ادب لیکھن وٲلِس تہِ ٲسِتھ۔ اما پوٚز تسٕنٛز سۄ لسٲنی زان چھنہٕ تخلیٖقی آسان، بلکہِ معلوٗمٲتی۔ یعنی شٲعر چھُ پنُن تجربہٕ یا خیال تِتھ پٲٹھۍ باوان زِ سُہ تجربہٕ یا خیال چھُ ورتاونہٕ آمتٮ۪ن لفظن منٛز زِندٕ زُو صوٗرت پرٛاوان۔ تہٕ تجربٕچ سۄ زِندٕ زُو لسٲنی صوٗرت چھےٚ پرن وٲلِس نفسیٲتی تہٕ احسٲسی طور آوراوان۔ شٲعر سٕنٛزِ أتھۍ لسٲنی صوٗرژ یا لسٲنی صوٗرژ دٔسۍ پھانپھلیمتِس تجربس چھِ شعر ونان یا تخلیٖقی فن ونان۔ حالانکہِ لسٲنی صوٗرت یا لفظہٕ ورتاو چھُ کُنہِ معلوٗمٲتی تحریٖرس منٛز تہِ آسان، یُس أسۍ صُبحنس اخبار پران چھِ، یُس أسۍ کانٛہہ ٹیکسٹ پران چھِ۔ اما پوٚز معلوٗمٲتی تحریٖرس منٛز باونہٕ آمُت سونٛچ یا معلوٗمات ہٮ۪کن پرن وٲلۍ سٕنٛدِ باپتھ صحیح تہِ ٲسِتھ تہٕ غلط تہِ۔ یعنی میانہِ باپتھ چھنہٕ اخبٲری نِوٕز، اخبٲری کالم کانٛہہ صحیح خبر کِہیٖنۍ تہِ۔ اتھ برعکس یُس خیال یا تجربہٕ شعرس منٛز باونہٕ آمُت آسہِ، پرن وٲلۍ سٕنٛدِ دٔسۍ سُہ خیال یا تجربہٕ صحیح یا غلط قرار دِنُک یا قبوٗل کرنُک یا نہ کرنُک چھُنہٕ سوالٕے وۄتھان، تِکیازِ پرن وول چھُ اتھ باوس منٛز پنُن کُلہُم وجوٗد ہٮ۪تھ آورنہٕ یِوان۔ تہٕ یُس یہِ آورنُک صوٗرت حال چھُ، یہِ چھُ صرف تہٕ صرف اَمی تخلیٖقی زبٲنۍ یا تخلیٖقی یۄس اَمہِ لفظ گٔرمٕتۍ آسان چھِ، صرف تَمہِ کُے چھُ یہِ ماحصل، تَمہِ کُے چھُ یہِ قوت کہِ سُہ چھُ تَتھ تجرُبَس منٛز آورَن یِوان تہٕ تَس چھَنہٕ تَمہِ کیفیتٕچ خبرٕے روزان کہِ یہِ چھا صحیح یا یہِ چھُ غلط۔ سُہ چھُنہٕ تَتھ تصورَس کُن گژھٲنی۔ تہٕ یِتھَے کٔنٮ۪تھ چھُ اَسہِ واریاہ چیٖز تِم یِم زَن اَسہِ باسان چھِ کہِ ہے، یِم ہسا چھِ شعرٕ زبٲنۍ ہِنٛدِ باپتھ تہِ لٲزمی تہٕ یُس زَن شعرٕ زبان ورتایہِ تہِ تَسٕنٛدِ باپتھ تہِ لٲزمی۔ مثلاً، بعضے چھُ لفظن آسان اکھ احسٲسی معنی، بعضے ثقافتی معنی، بعضے توٲریٖخی معنی۔ مگر شٲعر ییٚمہِ ساتہٕ یِمن ورتاوان چھُ، سُہ چھُ یِمن اَمہِ نٮ۪بر کٔڑِتھ نوٚو معنی دِوان۔ سُہ چھُکھ تَمہِ رٮ۪وایتی پس منظرٕ منٛز کڑان نٮ۪بر تہٕ نٔوِس تخلیٖقی دُنیاہَس منٛز لٲگِتھ نوٚو معنی بخشان۔ مثلاً، رسول میٖرُن مشہوٗر شعر چھُ، کیٛاہ مٲنٛز چھے زیبا، ہاے ہاے کوٚرُتھ برپا، صد خوٗنہِ سیاہ ووش، جانانہٕ مسا روش۔ خوٗنہِ سیاہ ووش چھُ اکھ ایرٲنی تصوُر، یتھ منٛز یا یتھ پتہٕ کنہِ بے گۄناہ قتلُک تصوُر کار فرما چھُ۔ مگر رسول میٖر چھُ پننِس شعرس امہِ ترکیب سۭتۍ، امہِ تصوُر سۭتۍ زوٗد معنی بناوان، اکھ نوٚو جہت دِوان۔ یِتھے کٔنۍ چھُ بیٛاکھ ایرٲنی تصوُر کاغذی پیرہن، یتھ عام معنی، توٲریٖخی معنی چھُ فریٲدۍ۔ یُس کاغذی پیرہن لاگُن اوس تہٕ سُہ اوس آسان فریٲدۍ۔ مگر غٲلبن بنوو ہُہ عام فریٲدۍ، ہُہ یُس سمٲجی فریٲدۍ یُس چھُ، سُہ بنووُن، تتھ دیُتُن اکھ نوٚو پیکر، اکھ نوٚو زُو زٮ۪تہٕ، اکھ نوٚو تصوُر۔ یعنی غٲلبہٕ سٕنٛدِس شعرس منٛز چھُ آسان، نقش فریادی ہے کس کی، شوخی تحریر کا، کاغذی ہے پیرہن ہر پیکرِ تصویر کا۔ یعنی ییٚمہِ ساتہٕ یہِ سٲلِک، یہِ بنٛدٕ، یہِ ژھانٛڈن وول ییٚلہِ نیران چھُ، یہِ یِہوٚے کاغذی پھٮ۪رن لٲگِتھ فریٲدۍ بٔنِتھ، تہٕ أمِس چھُ آسان ژھانٛڈو، أمِس چھُ آسان تلاش تٔمِس تخلیٖق کار سُنٛد، تٔمِس تصویٖر بناون وٲلۍ سُنٛد، ییٚمۍ یہِ خوٗبصوٗرت تصویٖر گوٚرمُت آسان چھُ، بنوومُت آسان چھُ۔ تہٕ گویا غٲلبہٕ سٕنٛدِس شعرس منٛز چھُنہٕ یہِ اتھ کاغذی پیراہنس سُہ رٮ۪وایتی معنی روزان، یُس اتھ صدین رٮ۪وایتس منٛز چلان آمُت چھُ۔ تیٚلہِ چھُ صحیح یہِ زِ یۄس یہِ تخلیٖقی زبان آسان چھِ، اتھ چھُ آسان پتہٕ کنٮ۪تھ شٲعرٕ سُنٛد اکھ قوت، تخلیٖقی قوت، یُس اتھ پننِس تخلیٖقی دُنیاہس منٛز گران تھۄران چھُ، پَیان چھُ، پننہِ تخلیٖقی کوندِ منٛز پَیان چھُ۔ یِتھَے کٔنٮ۪تھ چھُ اَسہِ، مطلب، درجن واد شعر ہٮ۪کو أسۍ کوٹ کٔرِتھ، مگر اَکھ کَتھ چھِ صحیح زِ ییٚمہِ ساتَن أسۍ وٕچھو کہِ یۄس یہِ زبان چھِ آسان، تخلیٖقی زبان، یُس اَمہِ تخلیٖقی زبٲنۍ ہُنٛد لفظ آسان، یُس تخلیٖقی زبٲنۍ ہُنٛد استعارٕ آسان چھُ، علامت آسان چھُ، تشبیہ آسان چھُ، ترکیب آسان چھےٚ، یہِ چھِ کُنہِ تہِ فن پارس منٛز اژنُک دروازٕ بنان، بلکہِ ونو کوٗنٛز بنان۔ لہذا چھُ لفظ اہم۔ گویا ییٚلہِ أسۍ عام زبٲنۍ ہٕنٛز تہٕ تخلیٖقی زبٲنۍ ہٕنٛز کتھ کرو، ادبی زبٲنۍ ہٕنٛز کتھ کرو، تتھ منٛز چھُ تِمن لفظن اہمیت، یِمن تخلیٖقی معنی دِنہٕ آمُت آسہِ، یِمن استعاراتی معنی دِنہٕ آمُت آسہِ، یِمن علامتی معنی دِنہٕ آمُت آسہِ، یُس لفظ تشبیہ بناونہٕ آمُت آسہِ، یُس لفظ علامت بناونہٕ آمُت آسہِ، تیٚلہِ چھُ یہِ صحیح زِ یُس عام لفظن معنی چھُ، ڈکشنری معنی چھُ، لغوی معنی چھُ، تصوراتی معنی چھُ، رٮ۪وٲیتی معنی چھُ، تخلیٖقی زبٲنۍ منٛز، ادبی زبٲنۍ منٛز چھُ سُہ معنی بدلان تہٕ اکھ نوٚو جہت رٹان، اکھ نوٚو معنی رٹان، اکھ نوٚو قوت رٹان تہٕ اکھ نوٚو دُنیا برٛونٛہہ کُن انان تہٕ اکھ تمہِ دُنیہٕکۍ مُختٔلِف آکار تہٕ انہار برٛونٛہہ کُن انان۔ تہٕ یِہے گٔے تخلیٖقی زبان، یۄس پرن وٲلِس ٹرانسپورٹ کرِ، اکہِ جایہِ تُلٮ۪س تہٕ تتھ صوٗرت حالس منٛز واتنایس، یتھ صوٗرت حالس منٛز پانہٕ شٲعر ہٮ۪نہٕ آمُت آسان چھُ یا پنُن پان تٔمۍ محسوٗس آسان کوٚرمُت چھُ، یۄس تٔمِس عام نثری زبان واتناوان چھَنہٕ۔ چھُنہٕ مُمکِنٕے کہِ تس واتنایہِ نثری زبان، عام نثری زبان اوٚت۔ تہٕ یِہوٚے چھُ ادبی زبٲنۍ ہُنٛد صفت تہٕ قوت تہٕ اَمِچ برقی حرارت۔